السلام علیکم سامعیٖن، وٕنکیٚس چھُ پلال لایِو تہٕ ییٚتہِ چھُ سومو سٹینڈ والٮ۪ن الیکشن آز۔ سومو سٹینڈ والٮ۪ن الیکشن تہٕ بہٕ ہاوٕ تۄہہِ لایِو سیلیبریشن ییٚتہِ۔ یوٗٹیوٗبَس پٮ۪ٹھ یہِ تاپر وَنان پَتہٕ لایِو یوٗٹیوٗبَس پٮ۪ٹھ۔ لایِو چلان، چلان یہِ۔ شیر دِ، شیر بٔرِتھ۔ وٕنکیٚس چھُس بہٕ پلالہٕ پٮ۪ٹھ لایِو، ییٚتہِ چھِ سومو سٹینڈ والٮ۪ن الیکشن، أتھی خٲطرٕ سیلیبریشنس خٲطرٕ أنۍ مٕتۍ آز بانڈ، تہٕ ییٚتہِ چھِ ڈرامہ تہِ، تۄہہِ ہاومو سُہ تہِ۔ تیٚلہِ وایو تٔتی۔ ژےٚ کیٛاہ باسان؟ ژےٚ چھُے نا؟ اَوَے، اَوَے۔ اچھا کٔرِتھ۔ اَوَے، اَوَے۔ یہِ چھُ وَنان أمِس سَمسار۔ یار گوٚو وتی وتی متی معشوقو، یار گوٚو وتی وتی متی معشوقو۔ جہاں میں جاتی ہوں وہیں چلی جاتی ہے، چوری چوری میرے دل میں سماتی ہے، یہ تو بتاؤ گے میرے۔ ہے۔ تُہۍ کیٛاہ کھیٚیِو آز؟ ہٹُن جان، ہٹُن نہٕ کینٛہہ۔ تُہۍ کھیٚیِو۔ کیٛاہ کھیٚیِو؟ منٛزٕ ٲسِو دِوان تُہۍ تھپھ یَتھ بٲیِس پٮ۪ٹھ بِہِو۔ یِمَن دِیِو بابا پول۔ اَتھ بٲیِس پٮ۪ٹھ آسان منٛزٕ دِوان تھپھ۔ یہِ چھُنہ بٕڑٲے چھُنہ کِنہٕ بٕڑٲے چھا کَران؟ ہاں؟ خٲلی ؤنِو تُہۍ کھیٚیِو کیٛاہ؟ خٲلی ؤنِو کھیٚیِو کیٛاہ؟ تۄہہِ چھُو بس یا موسیٰ یا پونٛسہٕ۔ سیوٚد بَنہِ۔ گِنٛدنَس منٛز چھا گِنٛدان یہِ؟ یُس یہِ کُے چھُنا یہِ، سانہِ ماجہِ چھےٚ کٔرمٕژ تٔمۍ سٕے اَتھ ڈول چُبَس پٮ۪ٹھ۔ وۄنۍ چھِ اَتھ کیٛاہ تام پٕلان بدلاوان۔ وۄنۍ چھِ اَسہِ پٮ۪وان وٕنہِ ییٚتہِ یاد۔ ییٚتہِ چھِ اَسہِ بَڑٕ گُتُل گژھان۔ تہٕ ٹٮ۪نشَن چھُنہٕ وۄنۍ کینٛہہ۔ تُہۍ بِہِو۔ یہِ تۄہہِ کھٮ۪ن لَگہِ تہِ ؤنۍزیو۔ منٛزٕ دِنۍ مِنٹ پانٛژھ ترٛکھ تہِ۔ نٮ۪مازِ ٹایم آسہِ، تَمہِ وِزِ چھُ بنٛد۔ بوٗزتھا؟ نٮ۪مازِ ٹایم چھُ بنٛد۔ پَنٕنۍ کٲم تھٲیِو تُہۍ، مطلب، یہِ پَنُن یُس تۄہہِ چھُو یہِ حِساب کَرُن، یہِ چھُ بنٛد کَرُن۔ پَتہٕ چھُنہٕ صحت چھا حظ ٹھیٖک؟ ہے، گَرِ چھا حظ ٹھیٖک؟ واے۔ ہنگا مایک یا لٲج مایک۔ اچھا۔ مایک یا مایک۔ مایک یا۔ ہے، سُے یوت چلان چھُ، چھُنہ؟ نہ، ییٚتہِ نہ بیٚیہِ کٕہٕنۍ۔ مُشتاق صٲب، مُدثر کَرو لایِو۔ تَس ہا کٔرِو مُدثر۔ سُہ چھُ آوُر۔ ہیلو، یلا۔ ہیلو۔ یوٗٹیوٗبَس پٮ۪ٹھ چھُ لایِو۔ چلو، شُکریہ جُڑنہٕ، اَسہِ سۭتۍ لایِو جُڑنہٕ خٲطرٕ۔ یہِ گوٚو أسۍ وٕنکیٚس پلہالنہٕ پٮ۪ٹھ لایِو۔ تہٕ ییٚتہِ بہٕ یِمَن ٹیکسی سومو سٹیٹ والٮ۪ن گوٚو ییٚتہِ پروگرام ییٚتہِ۔ تہٕ ایس ایچ او صٲب تہِ چھُ پانہٕ موقعسٕے پٮ۪ٹھ ییٚتہِ، ڈی او پلہالن فاروق صٲب۔ تہٕ بیٚیہِ یُتھُے حالَس پارٹ سیکنڈَس منٛز ہاومو تۄہہِ بہٕ، فیس بُکَس پٮ۪ٹھ گژھٕ بہٕ اَمہِ پَتہٕ لایِو۔ بِہِو رۄبَس حوالہٕ، السلام علیکم۔